پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مودی حکومتن ییٚلہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یکطرفہٕ اقدام ذٔریعہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز دفعہ 370 کِنۍ دِنہٕ آمٕژ خصوٗصی ٲیٖنی حیثیت تہٕ کٲشرٮ۪ن ہٕنٛدٮ۪ن شہری حقوٗقن تحفظ فراہم کرن وول 35A ختم کوٚر، تَمہِ ساتہٕ آو مودی حکوٗمتٕکہِ طرفہٕ یہِ اپُز دعویٰ کرنہٕ زِ امہِ غٲر معموٗلی اقدامُک مقصد چھِ کٲشرٮ۪ن ہٕنٛز سیٲسی، معٲشی تہٕ سمٲجی فلاح بہبوٗد۔ ییٚلہِ زن حقیٖقت تہٕ پزر یہِ چھِ زِ مودی حکوٗمتٕکہِ 5 اگست سنہٕ 2019 کہِ اقدامُک اصل مقصد چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز مُسلِم اکثریتی شناخت، کٲشرٮ۪ن ہٕنٛز بھارت نِش الگ قومی پہچان، کٲشرٮ۪ن ہٕنٛز تٲریٖخ، مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد اسلٲمی کلچر، تہذیٖب، پرٛٮ۪تھ کانٛہہ چیٖز ختم کٔرِتھ مقبوضہٕ جوٚم تہٕ کٔشیٖر بھارتٕچ أکِس کالونی منٛز تبدیٖل کرٕنۍ۔ یِہوٚے وجہ چھُ زِ 5 اگست کہِ اقدام پتہٕ آیہِ جموں کشمیر ری آرگنائزیشن ایکٹ ذٔریعہٕ نَیہِ بھارتی ڈومیسائل قانوٗن کہِ نفاذ ذٔریعہٕ نہ صرف لچھِ بٔدٮ۪ن بھارتی ہٕنٛدٮ۪ن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز شہریت دِنہٕ، بلکہِ اَمہِ پتہٕ آیہِ ڈیلمیشن کمیشن کہِ ذٔریعہٕ نَیہِ سرٕ سیٲسی حلقہٕ بندی کٔرِتھ جوٚمہِ کٮ۪ن ہندو اکثریتی علاقن زیادٕ کھۄتہٕ زیادٕ سیٲسی نُمٲیندگی دِنس سان بھارتی شہرین تہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز انتخاباتن منٛز ووٹ دِنُک حق دِنہٕ۔ ییٚلہِ زن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز اسلٲمی تہذیٖب و ثقافت انڈینائز کرنہٕ باپتھ ہیٚنٛدٮ۪ن ہیٚنٛدٮ۪ن مذہبی رسوٗماتن، مٲلن ٹھٲلن آو کٲشُر ثقافتی رنگ دِنٕکۍ اقدام کرنہٕ۔ مگر مودی حکوٗمتٕکہِ 5 اگست کہِ متنازعہ تہٕ غٲر جمہوٗری یکطرفہٕ اقدام باوجوٗد چھِ یہِ حقیٖقت تہٕ پزر پننہِ جایہِ بدستوٗر موجوٗد زِ کٲشِرۍ چھِنہٕ کُنہِ تہِ صوٗرتہٕ پننہِ حقہِ خود ارادت کہِ مطالبہٕ نِش دستبردار سپدن باپتھ تیار، بلکہِ مودی حکوٗمتٕکۍ یِم تمام یش تہٕ سامرٲجی حربہٕ چھِ کٲشرٮ۪ن ہٕنٛدِس جذبہ حریتس مزید پوچھر دِنس سۭتۍ سۭتۍ کٲشرٮ۪ن پننہِ بھارتہِ نِش الگ قومی پہچان باپتھ متحد سپدنُک باعث بنان۔ کٲشِرۍ چھِ پننہِ وطنٕچ آزٲدی تہٕ پننہِ الگ قومی پہچان باپتھ کُنہِ تہِ حدس تام گژھنہٕ باپتھ تیار۔ عالمی برادری تہٕ خاص کر اقوام متحدس پزِ مودی حکوٗمتہٕ کٮ۪ن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تبدیٖل کرنہٕ کٮ۪ن سامرٲجی اقداماتن روٚٹ کرنہٕ تہٕ کٲشرٮ۪ن حقہِ خود ارادت حٲصِل کرنہٕ حوالہٕ پنٕنۍ منصبی تہٕ اخلٲقی ذمہٕ دٲری پوٗرٕ کرٕنۍ۔